آو مےٚ أتھۍ، تٔمۍ کٔر سُہ پرکار تہٕ ییٚتٮ۪تھ کوٚرمُت کھڑا۔ پَتہٕ ژھُن پرکار سۭتۍ یہِ کھٔٹ سُہ بوٚڑ بار پوٚٹ، پَتہٕ چھُ برابر اَمہِ آیہِ ژوٚٹمُت حظ یہِ۔ یہِ چھُ تیوٗتاہ سموٗتھ ژٔٹِتھ کہِ آز مِشیٖن سۭتۍ بَنہِ نہٕ یہِ کینٛہہ۔ تہٕ یہِ کۭژاہ پرٛٲنۍ ۂٹ آسہِ؟ یہِ لگ بگ حظ چھِ یہِ چھُ 160 ؤری آسہِ پرٛٲنۍ حظ۔ اکھ کٲشُر کوتاہ دانا تہٕ سمجھدار چھُ اوسمُت برونٛہہ پٮ۪ٹھے، تہٕ کانٛہہ مِشیٖن آسنہٕ باوجوٗد یا کانٛہہ ٹیکنالوجی آسنہٕ ورٲے کیٛاہ چھُ یِمو سانیو کٲشرو بنوومُت، تہِ ننہِ تۄہہِ سٲنِس أزکِس یتھ خاص ویڈیوس منٛز۔ کٲشُر چھُ واریاہ اِنوویٹِو اوسمُت پرٛانہِ زمانہٕ پٮ۪ٹھ، زمانے قدیٖم پٮ۪ٹھ واریاہ قٲبِل اوسمُت۔ یہِ اوس سونٛچان کُس چیٖز کِتھ کٔنۍ بناوٕ بہٕ کینٛژھا۔ تُہۍ وٕچھِو، یہِ چیٖز چھُ آز، یَتھ چھِ أسۍ وَنان مطلب دون آز۔ ییٚمۍ یہِ بنوومُت چھُ، سُہ چھُ چھانٕے اوسمُت۔ سُہ آسہِ ہا اَن پَڑھ، سُہ آسہِ ہا نہٕ پوٚرمُت لیوٚکھمُت، سُہ آسہِ ہا عام اِنسانا بسان۔ تٔمۍ چھُ اوٚنمُت پوٗرٕ اَکھ پیٖس حظ، یہِ لٔکرِ پیٖس حظ۔ پَتہٕ چھِ تٔمۍ کٔرمٕژ کٲم، یہِ چھُ سِنٛگٕل پیٖس، یَتھ چھُنہٕ کانٛہہ تہِ واٹھ حظ۔ یہِ چھُ ییٚتٮ۪تھ تہِ برابر یِژھٕے واٹھ کھٮ۪وان، ییٚتٮ۪تھ چھُ برابر واٹھ کھٮ۪وان، ییٚتٮ۪تھ چھُ برابر واٹھ کھٮ۪وان۔ پَتہٕ چھِ أمۍ وارٕ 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 یہِ اَن دٔجمٕژ۔ پَتہٕ چھِس یِم سٹیپٕس بَنٲومٕتۍ۔ پَتہٕ چھِ اَمہِ پَتہٕ تُلمُت أمۍ کہِ یِم پیٖس، پَتہٕ پٮ۪ٹھٕ یہِ بوٚنمُت۔ اچھا، یہِ کوٗتاہ قٲبِل چھُ اوسمُت؟ تَمہِ زمانہٕ ییٚلہِ لیتھ چھِ ٲسمٕژ کینٛژھا، تٔمۍ کوٗتاہ چھُ بَنومُت گول بَنومُت پَتہٕ حظ۔ پَتہٕ چھِ ییٚتٮ۪تھ پَتہٕ یِم تَماچہِ بَنٲومٕتۍ حظ۔ پَتہٕ چھُ تٔمۍ کٔرمٕژ کٲم، پَتہٕ آسہِ تٔمۍ نیوٗمُت کانِل وانَس پٮ۪ٹھ حظ۔ تٔمۍ کانِل چھِ پَتہٕ أتھۍ منٛز یِم کٲنۍ کٔرمٕژ، أتھۍ منٛز چھِ تٔمۍ بَنٲومٕتۍ یِم تہِ حظ۔ یِمے یِم چھِ بٕنٛگرِ ہِش، مٲنۍ تو کانہِ بٕنٛگرِ ہِش چھِ۔ یِم ٲسۍ کران پَتہٕ استعمال، یِم ٲسۍ ترٛاوان پَتہٕ ییٚمہِ طریٖقہٕ أکِس بانَس ہِوِس منٛز۔ یِتُے یوت نہٕ، وٕچھِو وۄنۍ کانٛہہ بیٛاکھ، یہِ تہِ چھُ سِنٛگٕل پیٖس تٔمِس اوسمُت حظ۔ یہِ چھُ تٔمۍ بنوومُت حظ یِنٛدٕر حظ، پرٛانہِ زمانہٕ یِنٛدٕر۔ یہِ چھِ تٔمۍ ییٖژاہ بٔڑ پٔٹ أنۍمٕژ، پَتہٕ چھُم پرکار لوگمُت، یُتھُے پرکار لوگُن سینٹرس منٛز، پَتہٕ کوٚرُن برابر، برابر، برابر۔ یُتُے یوت چھُنہٕ یَتھ منٛز، یَتھ منٛز چھُ اَکھ چیٖز سونٛچُن لایق حظ۔ یِم یَتھ منٛز خَم چھِ، یِم خَم چھِ، یِم چھِ برابر ڈِسٹَنسہِ پٮ۪ٹھ۔ اگر یہِ 4 آنٛچہِ چھُ، یہِ تہِ چھُ برابر 4 آنٛچہِ، یہِ تہِ چھُ برابر 4 آنٛچہِ۔ تٔمۍ کِتھ کٔنۍ چھُ کوٚرمُت حِصہٕ بنٛدی برابر چھِ ییٚتی سَمیمٕتۍ۔ کانٛہہ چھُنہٕ زیادٕ کَم گوٚمُت کینٛژھا۔ تٔمۍ کِتھ کٔنۍ چھُ میوٗنمُت کٔژ آنٛچَن۔ پَتہٕ نقشہِ نگٲری چھِ تٔمۍ پننہِ اَتھٕ کٔرمٕژ۔ یہِ چھُ سِنٛگٕل پیٖس اوسمُت حظ۔ پٔٹ ٲسمٕژ پَتہٕ چیٖرمٕژ کَمہِ طریٖقہٕ، مگر چھَنہٕ مِشیٖن سۭتۍ چیٖرمٕژ تٔمۍ کینٛہہ یہِ۔ تٔمۍ چھُ گۄڈٕنٮ۪تھ اَسہِ بوٚڑ بارٕ کینٛہہ تختہٕ اوٚنمُت، تورِ سۭتۍ ژوٚٹمُت وارٕ وارٕ وارٕ، یہِ زَن تَمہِ ثبوٗت گژھان ییٚمہِ طریٖقہٕ، پَتہٕ چھِنَس پھَش ؤتھمٕتۍ، بَنٲومٕتۍ چھِنہٕ حظ یِم برابر زٕ پٔٹۍ، اَکُے پوٚٹ نہٕ کینٛژھا۔ تٔمۍ چھِ بَنٲومٕتۍ برابر یِم زٕ، ہی زٕ، ہورٕ تہِ یورٕ تہِ حظ۔ کوتاہ قٲبِل تہٕ کوتاہ دانا تہٕ ٲسمٕتۍ چھِ تِم۔ گوٚو چھان کٲشُر اِنوویٹِو کوتاہ چھُ اوسمُت حظ۔ تہٕ یہِ کۭژاہ پرٛٲنۍ ۂٹ آسہِ؟ یہِ لگ بگ حظ چھِ یہِ چھُ 160 ؤری آسہِ پرٛٲنۍ حظ یہِ۔ تہٕ چوٗنٛکہِ تُہۍ چھِو اِنجیٖنٔرِنٛگ بیک گرٛاوُنٛڈ پٮ۪ٹھ یِوان، آز چھِ اَسہِ فیٖتہٕ، آز چھِ اَسہِ مُختٔلِف آلہٕ میننہٕ خٲطرٕ، تہٕ تَتھ زمانَس منٛز کیٛاہ آسہِ ہے یِم ٲسۍ؟ تی ووٚن مےٚ أتھۍ، تٔمۍ کٔر سُہ پرکار تہٕ ییٚتٮ۪تھ کوٚرمُت کھڑا۔ پَتہٕ ژھُن پرکار سۭتۍ یہِ کھٔٹ سُہ بوٚڑ بار پوٚٹ، پَتہٕ چھُ برابر اَمہِ آیہِ ژوٚٹمُت حظ یہِ۔ یہِ چھُ تیوٗتاہ سموٗتھ ژٔٹِتھ کہِ آز مِشیٖن سۭتۍ بَنہِ نہٕ یہِ کینٛہہ۔ یُس یَتھ نقشہِ نگٲری چھِ، یہِ چھُنہٕ، اَتھ چھَنہٕ کُنہِ جایہِ اَتھ ژھٮ۪ن کینٛہہ، یہِ چھُ ہیوٗے ژٔٹِتھ حظ۔ کہاں سے شروع ہوا ہے، کہاں ختم ہوا، پتہ ہی نہیں چلتا ہے۔ اَتھ چھُ تران فِکرِ، اگر یِم کہِ یہِ تٔمۍ چھُ یہِ بوٚنمُت حظ، اَسہِ چھُنہٕ پَیی کَتٮ۪تھ چھُ گوٚمُت شروع، کَتہِ چھُ گوٚمُت ختم۔ اگر أسۍ آز بَناوو، اَسہِ تَتھ تہِ آسہِ پیٚیہِ ییٚتہِ چھُ گوٚمُت شروع، ییٚتہِ چھُ گوٚمُت ختم حظ۔ یہِ چھُ برابر زَن اَکھ أکِس سۭتۍ کَمپیکٹ رٔلِتھ حظ چھُ گۄڈٕ۔ سِنٛگٕل پیٖس 160 ؤری برونٛٹھ، یہِ چھُ اَکھ میریکل مےٚ باسان تَمہِ زمانہٕ اوس، پَنٕنہِ تَمہِ زمانہٕ ہسا اوس میریکل لگ بگ حظ۔ تِم کۭتیٛاہ قٲبِل چھِ ٲسمٕتۍ سٲنۍ کٲشِرۍ پرٛٲنۍ یِم اینسیسٹرس حظ۔ وٕچھِو، أسۍ چھِ آز شمع دان بَناوان، شمع دانَس چھِ أسۍ، وٕچھ، تَمہِ کِنۍ تہِ چھِ پَتہٕ الگ الگ کٔرمٕتۍ خَم تیار حظ۔ یہِ تہِ چھُ سِنٛگٕل پیٖسٕے حظ، یہِ چھُنہٕ ڈبل پیٖس، یَتھ چھُنہٕ منٛزَس واٹھ کُنہِ جایہِ حظ۔ وٕچھِو، برابر چھِ أمۍ یہِ تہِ گٔمٕژ حظ۔ سِنٛگٕل پیٖس بَنٲومٕتۍ پَتہٕ ییٚمہِ طریٖقہٕ خَم بَنٲومٕتۍ، ییٚمہِ طریٖقہٕ خَم بَنٲومٕتۍ۔ یہِ کوتاہ قٲبِل چھُ اوسمُت، پانٛژھ شےٚ پیٖس چھِ اَتھ برابر ہی۔ اَتھ چھُنہٕ کٕہٕنۍ چھَنہٕ فرق باقین کانٛہہ پیٖسَن حظ۔ بہٕ چھُس تِمن داد دِوان پننٮ۪ن اینسیسٹرن کٲشرٮ۪ن، تِم کۭتیٛاہ قٲبِل چھِ ٲسمٕتۍ پننِس کارس منٛز، تِم کۭتیٛاہ محنتس منٛز، ڈیڈِکیشن کۭژاہ چھِ ٲسمٕژ حظ۔ سۄ ڈیڈِکیشن چھَنہٕ اَسہِ آز کینٛہہ حظ۔ تہٕ انجینئر عطا محمد میٖر صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، یِتھ کٔنۍ تۄہہِ وٮ۪ژھنَے کٔرٕو یِمن چیٖزن تہٕ ہووُ زِ کِتھ کٔنٮ۪تھ چھِ یِم انجینئرنگ مارول أزکِس یَتھ زمانس منٛز۔ تۄہہِ کٔرٕو اَمہِ دوٗنِچ کَتھ، تۄہہِ کٔرِو یِنٛدرٕچ کَتھ، یا تۄہہِ کٔرٕو شمع دانٕچ کَتھ۔ اَسہِ چھےٚ ضروٗرت یہِ سمجھنٕچ زِ أسۍ ہاوو نہٕ پَنُن پان کُنہِ جایہِ کمتر، تِکیازِ أسۍ چھِ تَمہِ اَکہِ تہذیٖب پٮ۪ٹھ آمٕتۍ لُکھ، تَمہِ اَکہِ تہذیٖبہِ ہٕنٛدۍ شُرۍ، یَتھ تہذیٖب پٮ۪ٹھ اَسہِ پَزِ فخر کَرُن۔ شُکریہ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ۔